عظمتِ کردارٕکۍ مالک ٲسۍ سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اور تِم ٲسۍ روزٕ دٲری ہُنٛد اہتمام کران، تِم ٲسۍ حجُک اہتمام کران، صدقُک خیراتُک اہتمام کران، تِم ٲسۍ دُنیاہس اندر خٲر خٲہی ہُنٛد کردار پیش کران۔ مگر ہاے سوے قسمت اسہِ مسلمانو ترٛوو تِہنٛز یہِ اعلیٰ مقام، یہِ اعلیٰ مقدس سیرتِ طیبہ، اسہِ ترٛٲوۍ تِم چیٖز یِم زن بالکل واضح بدعت چھِ۔ اسہِ گوٚو پیغامٕے مٔشِتھ۔ سیدنا حسین رضی اللہ تعالیٰ عنہ کُس پیغام دِتیاو اسہِ؟ أمۍ زن یِمن دۄن لختی جگرن سۭتۍ محبت کوٚر، تٔمی کوٚر محبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمۍ زن یِمن دۄن سۭتۍ بغض تھوو، تٔمۍ تھوو بغض جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ اللہ اکبر۔ مسلمانو، دۄہا بنیو اکہِ ساتہٕ چھِ مسجد نبویس اندر جلوہ افروز جناب محمد رسول اللہ صلی اللہ علیہ وسلم خطبہ مبارک دِوان منبر مبارکہس پٮ۪ٹھ۔ یِم لختی جگر وٕچھِکھ اورٕ یِوان، یِم لڑکھڑاوان، یِمن دب ہی لگان پکان پکان۔ اور نبی رحمت صلی اللہ علیہ وسلم ہو رُکو خطبہ مبارک اور بۄن ؤتھۍ۔ اللہ اکبر۔ تشریف اشرف اوٚنُکھ بۄن کُن اور یِمنٕے کُن گٔے یِم دۄنوَے لختی جگر تُلِکھ تھوٚد اور پننِس سیٖنے مبارکہس سۭتۍ تھٲیِکھ۔ یِمن کوٚرُکھ پیار تہٕ محبت اور امہِ پتہٕ کھٔتۍ بیٚیہِ منبر مبارکہس پٮ۪ٹھ اور امہِ پتہٕ کوٚرُکھ بیان۔ فرمووُکھ، رۄبن چھُ پوٚز ووٚنمُت، "انما اموالکم و اولادکم فتنہ"، کہِ بے شک تُہُنٛد مال، تُہٕنٛدۍ اولاد چھِ تُہٕنٛدِ خٲطرٕ امتحان۔ یعنی معنی تہٕ مراد تہٕ مفہوم گوٚو، مےٚ نا روٗد تابٕے، مےٚ نا گوٚو برداشی۔ یِم لختی جگر ٲسۍ اورٕ پکان، یِم ٲسۍ لڑکھڑاوان۔ برداشی گوٚو نہٕ یِہُنٛد یہِ تکلیف واتُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانوں، ان کی عظمت کو کون پہنچے؟ اللہ اکبر۔ مگر یاد چھُ سۭتی تھاوُن، امیُک مطلب گوٚو نہٕ ہرگز تہِ کہِ أسۍ کرو یِہٕنٛز عظمت بیان اور باقٕے صحابہن پٮ۪ٹھ کرو، اللہ رب العزت بچٲیِن، انگشت نمٲیی۔ نہ، سُہ تہِ کتہِ چھِ تیٚلہِ ایمان مکمل؟ نہ، سُہ چھِ تیٚلہِ کمزوری۔ مسلمانو، اکہِ ساتہٕ فرمو نبی کریم صلی اللہ علیہ وسلم ہا فرمو، "ان الحسن والحسین ہما ریحانتای من الدنیا"۔ فرمو کہِ بے شک حسن تہٕ حسین، تُہۍ ٲسۍزیو خیال تھاوان، حسن حسین، حسن حسین رضی اللہ عنہما، کہِ بے شک حسن تہٕ حسین رضی اللہ تعالیٰ عنہما چھِ مےٚ دُنیاہس اندر زٕ پوش، زٕ گۄلاب۔ اللہ اکبر۔ یُس یِمن تکلیف واتنایہِ، تٔمۍ کٔمِس واتنوو تکلیف؟ تٔمۍ واتنوو تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ پانے، "بأن فاطمة سیدة نساء اہل الجنة"، کہِ فاطمہ رضی اللہ تعالیٰ عنہا چھِ تمام جنتی خواتینن ہٕنٛز سردار، یعنی بشارت أمۍ فرشتن۔ اور امہِ پتہٕ، "وأن الحسن والحسین سیدا شباب اہل الجنة"۔ اللہ اکبر۔ فرمو، حسن تہٕ حسین رضی اللہ تعالیٰ عنہما چھِ تمام جنتی نوجوانن ہٕنٛدۍ سردار۔ گوٚو مسلمانو، اسہِ پزِ یِمن دۄن لختی جگرن سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کرُن اور باقٕے تمام اہل بیتن سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کرُن۔ مگر مسلمانو، یُتھ نہٕ صحابہ کرام رضوان اللہ علیہم اجمعین کٔرِہُکھ باقٕے رۄب بچٲیِن اگنور، نہ، تِمن متعلق فرموو رۄبِ کائناتن سارنٕے متعلق عمومی طور، "وکلا وعد اللہ الحسنی"، تِمن سارنٕے سۭتۍ چھُ رۄبِ کائناتن جنتُک فٲصلہٕ کوٚرمُت، وعدٕ کوٚرمُت۔ اور رۄب چھُ فرمان، "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ"۔ کہِ اگر تۄہہِ تہِ چھُو نا ایمان اَنُن، ایمان، تیٚلہِ أنۍزیو ایمان یِمنٕے ہٕنٛدۍ پٲٹھۍ، یِمن صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدۍ پٲٹھۍ۔ گوٚو آیڈیل تہٕ نموٗنہٕ آیہِ، کہوت آیہِ بناونہٕ، معیار آیہِ بناونہٕ سانہِ ایمان خٲطرٕ کم؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور یِمنٕے صحابہ کرام رضوان اللہ علیہم اجمعینن اندر چھِ یِم سٲنۍ لختی جگر، یِم سٲنۍ پوش زٕ، سیدنا حسین رضی اللہ تعالیٰ عنہ تہٕ سیدنا حسن رضی اللہ تعالیٰ عنہ۔ حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس تمام کائناتُک کُن تہٕ یکتا معبودِ حقیقی، معبودِ برحق چھُ، یُس تمام عالمینن ہُنٛد کُن تہٕ یکتا حاجت روا، مشکل کشا، فریاد بوزن وول چھُ۔ ییٚمۍ اللہ رب العزتن وِزِ وِزِ کائناتس کُن پننٮ۪ن بندن خٲطرٕ پیغمبر کرام علیہم الصلوۃ والسلام مبعوث فرمٲے، ییٚمۍ ییٚمہِ اُمت خٲطرٕ مبعوث کٔرۍ کائناتُک امام سید الاولین والآخرین، امام الانبیاء، حبیب کبریا، احمد مجتبیٰ، ذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو تہِ سورُے بوو کائناتس، یہِ کینٛژھا اپنٲیِتھ اکھ انسان اللہ رب العزتس نزدیٖک تہٕ جنتس دٲخل گژھِ۔ اور تہِ سورُے بووُکھ سُہ سورُے شر، یہِ کینٛژھا انسان اپنٲیِتھ اللہ رب العزت سٕنٛزِ ناراضگی اندر مبتلا گژھِ اور جہنمس نزدیٖک سپدِ۔ اللہ رب العزت سٕنٛدۍ رسول صلی اللہ علیہ وسلم ہاو بوو تہِ سورُے کینٛژھا خٲر اوس اور سُہ اپناونٕچ کٔرٕکھ تلقیٖن، اور تہِ سورُے بووُکھ یہِ کینٛژھا شر اوس اور تمہِ نِش کوٚرُکھ دوٗر روزنُک تلقیٖن۔ درود و سلام ٲسِن لاتعداد پیغمبر کرام علیہم الصلوۃ والسلامن، بالخصوص جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن، تِہنٛدٮ۪ن اہل بیتن پٮ۪ٹھ، تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ چونکہ آز چھِ مقدس ایام، ییٚمہِ لحاظ کہِ ماہِ محرم، اتھ چھِ فضیلت، خاص کر یتھ دۄہس، ییٚمہِ دۄہ مٔنٛزۍ أسۍ آز گُزران چھِ، عاشورہ یتھ أسۍ ونان چھِ۔ اللہ رب العزتن چھُ بیان کوٚرمُت سورۃ التوبہس اندر، رب چھُ فرمان، "ان عدة الشہور عند اللہ 12 شہرا فی کتاب اللہ"، کہ بے شک اللہ رب العزتس نزدیٖک چھُ رٮ۪تن ہُنٛد تعداد 12 اللہ تعالیٰ سٕنٛزِ کتابہِ اندر۔ اور یہِ تعداد کتہِ پٮ۪ٹھ چھُ؟ اللہ تعالیٰ فرمان، "یوم خلق السماوات والارض منها اربعة حرم"، کہ یہِ تعداد چھُ تنَے پٮ۪ٹھ، ینہٕ پٮ۪ٹھ اللہ رب العزتن آسمان و زمین تخلیق کٔرۍ، پٲدٕ کٔرۍ۔ اور امہِ پتہٕ فرمان کہ یِمن اندر ہسا چھِ، یِمن رٮ۪تن اندر ژور رٮ۪تھ عظمت وٲلۍ رٮ۪تھ، حرمت وٲلۍ رٮ۪تھ، تعظیٖم کرنس لایق رٮ۪تھ۔ رب کرن بیان، "ذالک الدین القیم"، بس یِہوٚے چھُ مضبوٗط، مستحکم تہٕ استوار دیٖن، سیوٚد دیٖن، شوٚد دیٖن، سیٚز وتھ چھِ یِہوٚے۔ "فلا تظلموا فیہن انفسکم"، بس تُہۍ مہٕ کٔرِو یِمن رٮ۪تن اندر پننِس پانس پٮ۪ٹھ ظُلم کینٛہہ۔ ییٚلہِ أسۍ وٕچھان چھِ، عربٕکۍ لوٗکھ تہِ ٲسۍ یِمن ژورن رٮ۪تن احترام کران، حرمت وٲلۍ سمجھان، لیکن تِم ٲسۍ رد بدل کران۔ تِم ٲسۍ کران تقدیٖم تہٕ تاخیٖر امیُک پننہِ مفاد خٲطرٕ، پننہِ دُنیٲوی غرضہٕ خٲطرٕ۔ تِم لوٗکھ تہِ ٲسۍ یِمن ژورن رٮ۪تن احترام کران اور جنگ ٲسۍ رُکاوان۔ تِم ٲسۍ نہٕ فتنہٕ فساد تہٕ قتل و غارت یِمن رٮ۪تن اندر کران کینٛہہ۔ لیکن تِم ٲسۍ یِمن ہُنٛد طور طریٖقہٕ بدلاوان، تقدیٖم تہٕ تاخیٖر ٲسۍ تِم یِمن کران۔ گوٚو، یِم ژور رٮ۪تھ چھِ عظمت وٲلۍ رٮ۪تھ۔ اور تِم کٕم چھِ تِم ژور عظمت وٲلۍ رٮ۪تھ؟ ترٛےٚ چھِ پَے در پَے، یَتھ أسۍ وَنان چھِ ذوالقعدہ، ذوالحجہ تہٕ اَمہِ پَتہٕ ماہِ محرم۔ اور بیٚیہِ چھُ بیٛاکھ ماہِ رجب۔ عبداللہ ابن عباس رضی اللہ عنہما، تِمو فرموو کہ اللہ تعالیٰ ہن چھُ ظُلم و زیادتی ؤریس برابر 12وٕنی رٮ۪تن حرام کٔرمٕژ۔ لیکن اتھ منٛز چھِ ژور رٮ۪تھ یِم زن خاص رٮ۪تھ آیہِ قرار دِنہٕ، یِمن منٛز چھِ خصوٗصی طور بچنٕچ کوٗشش کرٕنۍ، تِکیازِ یِمن منٛز بُرٲیی کرٕنۍ، نافرمٲنی کرٕنۍ، گۄناہ کرُن، یہِ ہسا چھُ بڑان، یہِ چھُ بڑاونہٕ یِوان۔ اور اتھ منٛز نیکی کرٕنۍ، اعمالِ صالحات کرٕنۍ، یہِ تہِ چھُ امیُک اجر و ثواب بڑاونہٕ یِوان۔ گوٚو، لہذا اکھ انسان، اکھ مسلمان گژھِ خیال تھاوُن، یِمن رٮ۪تن اندر گژھِ مکمل طور بچنٕچ کوٗشش کرٕنۍ گۄنہو نِش۔ یِتھ پٲٹھۍ اللہ رب العزتن یوٚژھ فرشتن اندر بنٲیِن کینٛہہ پیمبر فرشتہٕ، عظمت وٲلۍ فرشتہٕ، اور کلامن اندر چُنُن کلامِ حکیٖم قرآنِ مجیٖد، یِتھے پٲٹھۍ چُن اللہ رب العزتن زٔمیٖنن اندر مساجد، اور یِتھے پٲٹھۍ چُنۍ رۄبِ کائناتن رٮ۪تن اندر یِم ژور رٮ۪تھ تہٕ ماہِ رمضان۔ یِم چھِ رۄبِ کائناتن چُنمٕتۍ۔ یِتھے پٲٹھۍ دۄہن اندر چُنہِ رۄبِ کائناتن جمعہ، رٲژن اندر چُنِن لیلۃ القدر۔ گوٚو، اللہ رب العزت چھُ یِہٕنٛز عظمت بیان کران، اَسہِ تہِ پزِ یِمن تعظیٖم کرُن۔ أسۍ چھِ سٲری زانان کہِ ماہِ محرم چھُ سٹارٹ گژھان، شروع سپدان، تہٕ یتھ پاک تہٕ مقدس رٮ۪تس اندر تہِ چھِ واریاہ زیادٕ بدعات کران۔ بعضے پننِس پانس مسلمان تہٕ سُنی مسلمان ونن وول چھُ واریاہ بدعاتن تہٕ خرافاتن اندر شعوٗری طور یا غیر شعوٗری طور مبتلا سپدان۔ أسۍ ہٮ۪کو نہٕ تِہنٛدِس انٹینشنس، چھِنہٕ أسۍ، رۄب کٔرِن رحم، غلط ونان کینٛہہ۔ جذبہٕ چھُ تِمن اندر آسان صحیح، نیت چھِ تِمن اندر آسان صحیح، لیکن ڈائریکشن چھُنہٕ تِمن صحیح کینٛہہ۔ تِکیازِ جذبہٕ آسُن، نیت درست آسنی یوت چھُنہٕ کٲفی کینٛہہ، بلکہ اعمال صالحات چھِ تِمے یِمن زن اعمال صالحات چھُ ونان قرآن حکیم، یِمن زن اعمال صالحات آسہِ ونان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عبادت چھِ سۄے، خٲر خٲہی چھِ سۄے، رٕژر چھُ سُے، توحید چھُ سُے، سُنت چھُ سُے، ثواب چھُ سُے، خٲر تہٕ بلٲیی چھِ سۄے۔ یتھ زن خٲر تہٕ بلٲیی، یتھ زن عبادت ناو کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، پانہٕ ہٮ۪کو نہٕ أسۍ متعین کٔرِتھ کانٛہہ عبادت کینٛہہ، خاص دۄہ ہٮ۪کوکھ نہٕ أسۍ پانے چُنِتھ کینٛہہ، یا خاص وقت ہٮ۪کو نہٕ أسۍ پانے چُنِتھ کینٛہہ، بلکہ یہِ چھُ اورَے آمُت بیان کرنہٕ۔ أسۍ سٲری چھِ زانان کہِ سانہِ دیٖنُک یُس زن آگُر چھُ، آرِجن چھُ، سُہ چھُ قرآن حکیم تہٕ صحیح احادیث مبارکہ۔ امہِ بغٲر یۄس تہِ فکر چھِ، امہِ بغٲر یۄس تہِ سونٛچ چھِ، یۄس سونٛچ، یۄس فکر، یُس مفہوم ٹکرایہِ تِمن اصحابن سۭتۍ، یِمن زن رۄبِ کائناتن بشارت دِژ قرآن حکیمس اندر، سۄ سونٛچ چھِ سٲرٕے بدعت، سۄ سونٛچ چھِ سٲرٕے گمرٲہی۔ گوٚو، اکھ مسلمان گژھِ نہٕ بدعتس پوچھر دِنہٕ وول آسُن کینٛہہ، نہ گژھِ، اللہ رب العزت بچٲیِن، گمرٲہی اندر پنُن پان ترٛاوَن وول آسُن۔ گوٚو، اکھ مسلمان گژھِ ہُشیار آسُن۔ مسلمانو، ییٚلہِ أسۍ وٕچھان چھِ، گۄنہن ہٕنٛدِ سببہٕ، گۄنہن ہٕنٛدِ وجہ چھِ اللہ رب العزت بعض اوقات نعمژٕ چھینان اور یِنہٕ واجنہِ نعمژٕ تہِ رُکاوان۔ کیازِ ییٚلہِ أسۍ سورۃ البقرہ چھِ أسۍ پران، اللہ رب العزت چھُ بیان کران، "وَقُلْنَا يَا آدَمُ اسْكُنْ أَنْتَ وَزَوْجُكَ الْجَنَّةَ وَكُلَا مِنْهَا رَغَدًا حَيْثُ شِئْتُمَا وَلَا تَقْرَبَا هَٰذِهِ الشَّجَرَةَ فَتَكُونَا مِنَ الظَّالِمِينَ۔" اللہ رب العزتن آسہٕ سٮ۪ٹھاہ زیادٕ نعمژٕ عطا کٔرمٕژ آدم علیہ الصلوۃ والسلام تہٕ سانہِ ماجہِ حوا علیہ السلام۔ اور تِمن اوسُن جنت کوٚرمُت عطا، جنت چو بجو نعمژو سۭتۍ ٲسِن مالا مال کٔرمٕتۍ۔ لیکن ییٚلہِ تِمن اکھ معموٗلی لغزش سرزد سپٕز، اللہ رب العزتن ونیاو تِمن گۄڈٕنیتھ کہِ تُہۍ نیٖرِو، آدم علیہ الصلوۃ والسلام، بیٚیہِ تُہنٛز خاندارِنۍ گٔژھِو جنتس اندر دٲخل۔ کُلُو، کھیٚیِو چیٚیِو، یہِ کینٛژھا تۄہہِ خۄش گژھِ، اصل پٲٹھۍ، تۄہہِ چھنہٕ کٕہٕنۍ تہِ رُکاوٹ۔ مگر ولا تقربا هذه الشجرة، مگر یتھ کُلِس نزدیٖک گٔژھزیو نہٕ کینٛہہ۔ معنی مفہوم چھُ کہِ امیُک پھل کھیٚزیو نہٕ کینٛہہ۔ بہرحال، تِم گٔے اتھ نزدیٖک تہٕ تِمو کھیوٚو تمیُک پھل۔ اللہ رب العزتن کٔڑۍ تِم جنت منٛز نٮ۪بر۔ جنت چیو نعمژو نِش آیہِ تِم محروم کرنہٕ۔ کیازِ؟ ییٚلہِ لغزش سرزد گٔے۔ مسلمانو، أسۍ تہِ چھِ، اللہ رب العزت بچٲیِن، آز تی کران۔ واریاہ زیادٕ۔ یہِ کینٛژھا توحیٖد چھُ آسان، یہِ کینٛژھا سُنت چھُ آسان، سُہ چھِ أسۍ ترٛاوان۔ اور أسۍ چھِ شرک رٹان اور أسۍ چھِ بدعات رٹان۔ اللہ رب العزت بچٲیِن۔ اور ناو کیٛاہ چھِ دِوان؟ دیٖنُک ناو۔ تَمے وَنہو تۄہہِ بہٕ ییٚتٮ۪ن اکھ اہم پوینٹ، تُہۍ تھٲیزیو یہِ یاد، یہِ لگہِ بکار۔ أسۍ چھِنہ وَنان دیٖنَس اندر کُس چھُ ساروی کھۄتہٕ زیادٕ بوٚڑ گۄناہ؟ أسۍ چھِ سٲری زانان شرک۔ لیکن اگر تُہۍ سمجھِو نا ڈیٖپلی، ساروی کھۄتہٕ بوٚڑ خطرناک چیٖز چھُ بدعت۔ بہٕ سمجھاو تۄہہِ، بہٕ کرٕ کوٗشِش کِتھ پٲٹھۍ۔ وٕچھِو، اکھ اِنسان چھُنہ نماز پران، روزدٔری ہُنٛد اہتمام کران، دیٖنی کامہِ کران، دیٖن زٲنِتھ، گوٚو ثواب زٲنِتھ چھُ کران۔ بیٛاکھ اِنسان چھُ، اللہ رب العزت بچٲیِن، نافرمٲنی کران، کانٛہہ چھُ شراب چٮ۪وان، کانٛہہ چھُ زار گِنٛدان، کانٛہہ چھُ بدکٲری کران، کانٛہہ چھُ قتل و غارت کران، کانٛہہ چھُ ژوٗر کران۔ یہِ چھُ واضح، یِم چھِ گۄناہ۔ یِمن چھُنہٕ زیادٕ ڈِٹیل وننٕچ ضروٗرت کینٛہہ، یہِ چھُ سارنٕے فِکرِ تران، یِم چھِ گۄناہ۔ مگر یہِ تھاوُن، بیٛاکھ اِنسان چھُ یورٕ مسجدِ اندر، یہِ درٛاو بدعت کٔرِتھ مسجدِ منٛز، یہِ درٛاو نٮ۪بر۔ بیٛاکھ اِنسان ژاو شراب دُکانس اندر، یہِ درٛاو اتہِ شراب چٮ۪تھ۔ اسہِ نزدیٖک کُس چھُ ساروی کھۄتہٕ زیادٕ خطرناک گۄناہ؟ دُنیٲوی طور بظٲہِر اَسہِ چھُ باسان، یُس زَن شراب چٮ۪وان وول چھُ، یہِ چھُ بوٚڑ گۄناہ۔ لیکن اگر تُہۍ یاد تھٲیِو نا، ساروی کھۄتہٕ بوٚڑ گۄناہ چھُ یِہوٚے، یُس یہِ بِدعت کٔرِتھ درٛاو مسجدِ اندر۔ کیٛازِ؟ تِکیٛازِ یُس زَن ہُہ شراب چٮ۪وان وول چھُنہ، تٔمۍ چھُنہٕ اَتھ شرابَس زٕہٕنۍ تہِ ناو کوٚرمُت، یہِ چھُ حلال، یہِ چھُ ثواب، زٕہٕنۍ نہٕ۔ سُہ چھُنہٕ ثواب زٲنِتھ یا حلال زٲنِتھ شرابُک مرتکب گوٚمُت کینٛہہ۔ سُہ چھُنہٕ ثواب زٲنِتھ یہِ شراب چٮ۪وان کینٛہہ، تٔمِس چھِ پتہ یہِ چھُ غلط، تٔمِس چھِ پتہ بہٕ چھُس غلط۔ کوتاہ تہِ انسان گِریومُت آسہِ، تٔمِس چھِ پتہ بہٕ چھُس گۄناہ کران، بہٕ چھُس یہِ غلط کران۔ مگر بیٛاکھ انسان درٛاو ییٚتہِ بِدعت کٔرِتھ۔ تٔمۍ کوٚر تتھ دیٖن ناو یُس نہٕ دیٖن اوس کینٛہہ۔ تٔمۍ کوٚر تتھ سُنت ناو یُس نہٕ سُنت اوس کینٛہہ۔ سُہ اوس بدعت۔ گوٚو ساروی کھۄتہٕ زیادٕ خطرناک چھُ یِہوٚے بدعت۔ کیٛازِ؟ اگر ہُہ خبر کوتاہ گئے گِراہ تہِ آسہِ، خبر کوتاہ گِریومُت تہِ آسہِ یہِ شراب چٮ۪وان وول، أمِس چھِ أنٛدرٕ پتہ ناو، بہٕ چھُس یہِ غلط کران، بہٕ چھُس یہِ گۄناہ کران۔ اور کُنہِ ساتہٕ چھُ أمِس موقعہٕ میلان، یہِ چھُ توبہٕ کران، یہِ چھُ باز یِوان یِمو گۄناہو نِش، اور أمِس چھُ رۄب مہربان گژھان۔ بعضی چھِ أمۍ سٕنٛدۍ یِم گۄناہ، یِم سیئات، رۄبِ کائنات حسناتن اندر تبدیل کران، ییٚلہِ أمِس تیُتھ توبہٕ تگہِ کرُن۔ أمِس چھُ موقعہٕ میلان، أمِس چھُ احساس أنٛدرٕ کنہِ آسان، ناو پانہ ژٕ حظ چھُکھ غلط، ژےٚ ہا کوٚرُتھ گۄناہ۔ مگر یُس أنٛدرٕ کنہِ بدعت کرن وول چھُ آسان اور پتہٕ چھُ پھٔہلاون وول آسان یہِ بدعت، أمِس کیٛاہ آسان خیال؟ أمۍ سٕنٛز اعمال چھِ باسان واریاہ زیادٕ مُزین۔ کیٛازِ؟ یہِ چھُ آسان شیطانن آسان کوٚرمُت ہائی جیک۔ أمِس چھِ آسان مُزین کٔرمٕژ أمۍ سٕنٛز یِم اعمال شیطانن، مگر تِم چھِنہٕ اعمالِ صالحات آسان۔ سُہ چھُنہٕ دیٖن آسان کینٛہہ، سُہ چھُنہٕ سُنت تہٕ توحیٖد آسان کینٛہہ۔ سُہ چھُ واضح بدعت آسان، مگر یہِ چھُ تتھ سمجھان دیٖن۔ اور ہُمِس چھُ پرسنلی پانسٕے گۄناہ، مگر یہِ چھُ یہِ گۄناہ پتہٕ پھٔہلاوان، امِچ پریچ، پریکٹس تہٕ پروپگیٹ کران۔ گوٚو ساروی کھۄتہٕ بوٚڑ خطا کار تہٕ گۄناہ گار تہٕ خطرناک چھُ یِہوٚے بدعت کرن وول۔ امے گژھِ مُسلمان حساس آسُن۔ مےٚ کیٛازِ ووٚن تۄہہِ یہِ؟ ییٚلہِ اورٕ تہِ چھِ أسۍ پکان، وٕچھان پننِس گامس منٛز تہِ، ہُتٮ۪ن تہِ، ییٚتٮ۪ن تہِ، یتھ ماہِ محرمس اندر کرُن اوس نا، واللہ العظیم تہِ چھِنہٕ أسۍ کران۔ اکثر چھِنہٕ أسۍ تہِ کران کینٛہہ۔ آز چھُ 10 محرم، عاشورہ۔ آز کیٛاہ اوس اَسہِ کرُن؟ آز اوس روزٕ دٲری ہُنٛد اہتمام تھاوُن۔ لیکن أسۍ درٛاے آز، تُل ترٛیشہِ بالٹیٖن تہٕ لوگ بٲگراوُن۔ اتھ چھِ أسۍ ونان، یہِ چھِ رٕژ کٲم۔ یہِ چھَنہٕ رٕژ کٲم کینٛہہ۔ کیٛازِ؟ اتھ چھُنہٕ ثبوٗتٕے میلان اسلامس اندر۔ تمہِ ساتہٕ، ییٚمہِ ساتہٕ امام حسین، أسۍ ونو امام حسین، کوئی پرابلم نہیں، رضی اللہ تعالیٰ عنہ۔ حالانکہ تیٚلہِ گژھِ اَسہِ سارنٕے وَنٕنۍ امام۔ تیٚلہِ شوٗبہِ نا امام ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ تیٚلہِ شوٗبہِ نا امام عمر فاروق رضی اللہ تعالیٰ عنہ وَنُن؟ تیٚلہِ شوٗبہِ نا امام عثمان غنی ذوالنورین رضی اللہ تعالیٰ عنہ وَنُن؟ تیٚلہِ شوٗبہِ نا یِمَن امام وَنُن؟ تیٚلہِ شوٗبہِ نا امام علی رضی اللہ تعالیٰ عنہ وَنُن؟ أسۍ کیٛازِ نہٕ تِمَن وَنان امام؟ حالانکہ یِم سٲری چھِ سٲنۍ امام، صحابہ کرام رضوان اللہ علیہم اجمعین چھِ سٲری تمام سٲنۍ امام، تِم چھِ سٲنۍ سردار۔ مگر أسۍ چھِ مخصوٗص کران أکِس تہٕ دۄن ہٕنٛدِ خٲطرٕ۔ اتھ چھُ پٔتۍ کِنۍ آسان کانٛہہ بیک گراوُنٛڈ، انسان گژھِ سمجھنٕچ کوٗشش کرٕنۍ۔ أسۍ چھِ وٕچھان بعض اوقات واریاہ زیادٕ اورٕ دیٖن کِس ناوس پٮ۪ٹھ۔ بعض اوقات أسۍ دَپان، مےٚ ووٚن گۄڈٕنیتھٕے، تِہنٛدِس نیتس پٮ۪ٹھ کرو نہٕ أسۍ شک۔ تِمن چھُ نیت درست، تِمن چھُ جذبہٕ، تِمن چھُ ماے تہٕ محبت اہلِ بیتن سۭتۍ۔ اور اہلِ بیتن سۭتۍ ماے محبت چھُ سانہِ دیٖنُک حصہٕ، سانہِ ایٖمانُک حصہٕ۔ ورنہ چھُ سون ایٖمان نامُکمل، کمزور۔ أسۍ چھِنہٕ تیٚلہِ ایٖماندار کینٛہہ، یوٚتام نہٕ اَسہِ آسہِ پٔزۍ پٲٹھۍ حقیٖقی ماے تہٕ محبت اہلِ بیتن سۭتۍ۔ گوٚو، لیکن یہِ کینٛژھا تِمو طریٖقہٕ اپنو زندگی اندر، تِکیٛازِ چھِنہٕ أسۍ اپناوان؟ سیدنا حسین رضی اللہ تعالیٰ عنہ، تٔمۍ سُنٛد چھُ اَسہِ واقعہ کربلا یوت یاد، سُہ تہِ اوٚڑُے یاد۔ تَتھ منٛز تہِ واریاہ زیادٕ بدعات، خرافات، من گھڑت قصہٕ کہانی، من گھڑت روایتہٕ پیش کران۔ یۄس حقیٖقت چھِ، سۄ چھِ بالایہِ طاق یِوان تھاونہٕ۔ کیٛازِ؟ اَسہِ چھُ غٲرن ہُنٛد اثر پیوٚمُت، واللہ العظیم۔ أسۍ چھِنہٕ سمجھان کینٛہہ۔ ییٚلہِ انسان تحقیٖق گژھِ کرُن، یہِ گژھِ نہٕ کوینہِ ہُنٛد اَکے پورشن وٕچھُن کینٛہہ، یہِ گژھِ بیٛاکھ پورشن تہِ وٕچھُن۔ أمِس گژھِ ڈیٖپلی سٹڈی اَتھ پٮ۪ٹھ آسٕنۍ، ڈیٖپلی نظر آسٕنۍ اَتھ پٮ۪ٹھ، نتہٕ گژھِ نہٕ یہِ واقعہ بیانٕے کرُن۔ گوٚو، وننُک مُدعا و مقصد چھُ کہِ وٕچھِو کۭتیاہ بدعات چھِ کران تِہنٛدِس ناوس پٮ۪ٹھ، یِمو زن کلا کما چھُ بدعتن کوٚرمُت زندگی اندر۔ پننہِ مبارک زندگی اندر چھُ سیدنا حسین رضی اللہ تعالیٰ عنہن اور سیدنا حسن رضی اللہ تعالیٰ عنہن بدعتن واریاہ زیادٕ قلع قمع کوٚرمُت، بدعتن ہُنٛد دروازٕ بند کوٚرمُت۔ مگر ہاے سۄے قسمت تہٕ بدقسمتی، آز چھِ سُنی مسلمان اِہنٛدسٕے ناوس پٮ۪ٹھ تِم تِم بدعات تہٕ خرافات گٔمٕتۍ قٲیِم کران، غٲرن منٛز تہِ وٕچھِو نہٕ تُہۍ تِم بدعات۔ گوٚو مسلمانو، یِمو چیٖزو نِش چھِ بچنٕچ ضروٗرت۔ مےٚ ووٚن گۄڈٕنیتھٕے، تِمن چھُ جذبہٕ، محبت۔ الحمدللہ، اَسہِ تہِ چھُ جذبہٕ، اَسہِ تہِ چھُ محبت، مگر بے جا جذبہٕ گژھِ نہٕ آسُن۔ اَتھ جذبس چھِ ڈایریکشن دِوان اسلام۔ گوٚو، اَسہِ چھِ فِکرِ تران کہِ واریاہ زیادٕ بدعات چھِ آز کرنہٕ یِوان۔ گوٚژھ نہٕ مسلمان یِم بدعات کرُن کینٛہہ، بلکہِ سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز یۄس زن پاک تہٕ مقدس زندگی چھِ، تۄہہِ چھُوا وٕچھمُت عموٗمی طور سیدنا حسین رضی اللہ تعالیٰ عنہ زیادٕ روایت کران؟ تۄہہِ آسہِ نہٕ زیادٕ وٕچھمُت کینٛہہ، زیادٕ مرویات چھِنہٕ تِہنٛزٕ کینٛہہ۔ کیٛازِ؟ اتھ کیٛاہ وجہ؟ ییٚلہِ أسۍ سنان چھِ نا، سیدنا حسین رضی اللہ تعالیٰ عنہ چھِ ٲسمٕتۍ سٮ۪ٹھاہ زیادٕ، واریاہ زیادٕ چھِ ٲسمٕتۍ سیدنا حسین رضی اللہ تعالیٰ عنہ عبادت گزار، زاہد تہٕ تقویٰ گزار۔ تِم چھِ واریاہ زیادٕ دلچسپی ٲسمٕتۍ تھاوان، واریاہ زیادٕ توجہ ٲسمٕتۍ دِوان عباداتن پٮ۪ٹھ، صدقات خیراتن پٮ۪ٹھ، اعمال صالحاتن پٮ۪ٹھ۔ عظمت کردارٕکۍ مالک ٲسۍ سیدنا حسین رضی اللہ تعالیٰ عنہ۔ اور تِم ٲسۍ روزٕ دٲری ہُنٛد اہتمام کران، تِم ٲسۍ حجُک اہتمام کران، صدقہٕ خیراتُک اہتمام کران، تِم ٲسۍ دُنیاہس اندر خٲر خٲہی ہُنٛد کردار پیش کران۔ مگر ہاے سۄے قسمت، اسہِ مسلمانو ترٛوو تِہنٛز یہِ اعلیٰ مقام، یہِ اعلیٰ مقدس سیرت طیبہ، اسہِ ترٛٲے تِم چیٖز یِم زن بالکل واضح بدعت چھِ۔ اسہِ گوٚو پیغامٕے مٔشِتھ۔ سیدنا حسین رضی اللہ تعالیٰ عنہ کُس پیغام دِتیاو اسہِ؟ نبی رحمت صلی اللہ علیہ وسلم ہاو تہِ فرمایاو، یہِ اوس آلریڈی آمُت وننہٕ کہِ سیدنا حسین رضی اللہ تعالیٰ عنہ یِن شہید کرنہٕ۔ مسلمانو، اسلامس اندر چھِ شہادت بوٚڑ بار درجہٕ، واریاہ بوٚڑ بار، بہٕ وَنہٕ کہِ ساروی کھۄتہٕ بوٚڑ بار درجہٕ چھُ شہادتُک اسلامس اندر۔ اور شہید چھِنہٕ نعوذ باللہ مٔرمٕتۍ، وہ زندہ ہے، زندہ ہے۔ اور تِم کِتھ پٲٹھۍ چھِ زندٕ، سُہ چھُ رۄبِ کائناتی بیان کران۔ ولکن لا تشعرون، رۄبن فرموو، تۄہہِ چھُنہٕ سُہ شعوٗر، تُہۍ کِتھ پٲٹھۍ سمجھِو سُہ؟ گوٚو، تِم چھِ زندٕ، اور مسلمان چھِنہٕ زندٕ سُنٛد غم تہٕ تعزیت کران۔ نہ، مسلمان چھُنہٕ پتہٕ پرٛٮ۪تھ ؤریہِ یِم دۄہ مخصوٗص کران تعزیتٕکۍ، غم مناونٕکۍ۔ غم چھُ پننہِ جایہِ، مگر غم مناوُن نہٕ، یہِ چھُنہٕ دیٖن، یہِ چھُنہٕ اسلام۔ اسلامن ہوو، شریعتن ہوو ترٛٮ۪ن دۄہن غم کرُن، ترٛٮ۪ن دۄہن تعزیت، ترٛیٚیو دۄہے بعد نہٕ کینٛہہ۔ لیکن ییٚتہِ چھِ پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری مخصوٗص دۄہ کٔرمٕتۍ مقرر۔ اور اگر أسۍ تھوڑا شعوٗر آسہِ نا، تھوڑا سونٛچو أسۍ، یِم کٔمۍ مقرر کٔرمٕتۍ یِم دۄہ؟ تُہۍ وٕچھِو کِنہٕ کٲنٛسہِ سُنی مُسلمانن چھِ یِم کٔرمٕتۍ؟ ییٚلہِ تُہۍ قرونِ اولیٰ وٕچھِو، تُہۍ وٕچھِو کِنہٕ سُنی مُسلمانو چھِ یِم کٔرمٕتۍ؟ اگر تُہۍ تھوڑا سوٗنٛچِو نا، ییٚتہِ چھِنہٕ اکثر یہِ منٛگان غیر اللہس، کٔمِس یِوان زیادٕ ناد دِنہٕ؟ سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ چھِ ناد یِوان دِنہٕ، یا ابو بکر مدد، نعوذ باللہ، یا عمر رضی اللہ تعالیٰ عنہ مدد، نعوذ باللہ، یا عثمان مدد، نعوذ باللہ، ییٚتہِ کیٛاہ یِوان منٛگنہٕ؟ یا علی مدد، نعوذ باللہ۔ اما یہِ کیٛاہ دٔلیٖل؟ ییٚلہِ زن اگر یہِ جٲیز آسہِ ہا، نعوذ باللہ، رۄب بچٲیِن، تیٚلہِ گوٚژھ گۄڈٕنیتھ اہنٛدِ کھۄتہٕ افضل تریٖن ہستین یُن مدد منٛگنہٕ۔ اگر تُہۍ سوٗنٛچِو، تۄہہِ ترِ پانے فِکرِ، یُس یہِ یتھ اہل سُنتس منٛز چھِنہٕ یِم خرافات، بدعات، یہِ شرکیات آمُت، یہِ چھُ تِموٕے غٲرو ہٕنٛدِ پٮ۪ٹھ آمُت، یِم زن تِمن مدد چھِ منٛگان۔ یہِ چھُ گۄڈٕنیتھ تِموٕے موٚنگمُت۔ یہِ چھُ تِموٕے گۄڈٕنیتھ موٚنگمُت، یِم زن آز دۄہ چھِ مناوان، یِم زن پانس چھِ چوب دِوان آز۔ یہِ چھُ تِموٕے موٚنگمُت، مگر منتقل کوٚت گوٚو؟ اہل سُنتس منٛز۔ اور ییٚتہِ کٔرٕکھ اہل سُنتن، سو کالڈ سُنیو کٔرٕکھ اڑمو سۭتۍ تھپھ۔ پنُن حقیقی دیٖن زونُکھ نہٕ۔ یہِ سوٗنٛچکھُے نہٕ، اما تیٚلہِ اگر مدد آسہِ ہا منٛگنُے وۄنۍ، تیٚلہِ منٛگہاو نہٕ بدلن۔ اہنٛدِ کھۄتہٕ یِم زن واریاہ زیادٕ کیٛاہ چھِ، عظمتس اندر، فضیلتس اندر فٲیض، واریاہ زیادٕ اعلیٰ مقام یِمن چھُ، سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تیٚلہِ منٛگہاو تٔمۍ سٕے۔ مگر تِمن کیٛازِ نہٕ منٛگنہٕ یُن؟ گوٚو، اَسہِ چھِ فِکرِ تران، اَسہِ چھَنہٕ کٲنٛسہِ ہٕنٛز شرارت، واللہ العظیم۔ بہٕ چھُس سمجھاونٕچ کوٗشِش کران کہِ اَسہِ کیٛاہ چھُ گوٚمُت، أسۍ کیٛازِ چھِنہٕ شعوٗر، أسۍ کیٛازِ چھِنہٕ شعوٗرس کٲم ہٮ۪وان کہِ تیٚلہِ گوٚژھ نہٕ آسُن باقین تہِ ہٮ۪کہٕ ہاو نہٕ تیٚلہِ أسۍ مدد مٔنگِتھ۔ أسۍ کیٛازِ أمۍ سٕے یوت، سیدنا علی رضی اللہ تعالیٰ عنہ سٕے یوت ونان، یا علی مدد؟ گوٚو، یہِ چھُ غٲرن ہٕنٛدِ پٮ۪ٹھٕ توٚرمُت اَسہِ کُن، منتقل گوٚمُت اَسہِ کُن، اور أسۍ گٔے مُتٲثِر تہٕ اَسہِ روٚٹ۔ أچھ ٹُوِتھ روٚٹ اَسہِ۔ تحقیٖق کوٚر نہٕ، وُچھ نہٕ، اما دٔلیٖل کیٛاہ چھِ۔ بہرحال، مُسلمانو، وَننُک مُدعا و مقصد چھُ کہِ یَتھ منٛز چھِ واریاہ بِدعات تہٕ خرافات گژھان۔ مگر کٕہٕنٛدِس ناوَس پٮ۪ٹھ، واللہ العظیٖم، یِم زَن پوٗرٕ زِندگی ہٕنٛدِس قدمے قدمَس پٮ۪ٹھ ٲسۍ یِمَن بِدعاتَن خلاف۔ کم؟ اہلِ بیتِ اطہار رضوان اللہ علیہم اجمعین و رضوان اللہ علیہن۔ ازواج مطہرات تہِ چھِ اہلِ بیت۔ مگر اَسہِ کر مانہِ؟ کیٛازِ؟ أسۍ آیہِ غٲرن ہٕنٛدِس انفلنسس اندر آیہِ أسۍ۔ اَسہِ پوٚرُے نہٕ۔ مُسلمانو، ماہِ محرمس اندر چھِ کینٛہہ چیٖز اہم یاد تھاوٕنۍ۔ اَسہِ چھُ معلوٗم کہِ ماہِ محرم یُس زن چھُ، یتھ اندر چھِ واریاہ زیادٕ لوٗکھ، بعض اوقات سُنی مُسلمانٕے بدقسمتی سان مخصوٗص وقت کران مُقرر عبادت خٲطرٕ، مخصوٗص لباس لاگان کینٛژن دۄہن اور مخصوٗص اعمال کران کینٛژن دۄہن، یِم زن سراسر واضح صریح بدعت چھِ دیٖنِ اسلامس اندر۔ کرٛہُن پلو لاگُن چھُنہٕ منع کینٛہہ، مگر مخصوٗص کرُن کینٛژن ایامن ہٕنٛدِ خٲطرٕ، کینٛژس وقتس خٲطرٕ، یہِ چھُ پتہٕ منع، یہِ چھُنہٕ صحیح کینٛہہ، نتہٕ چھُنہٕ کرٛہنِس لباسس کینٛہہ۔ مگر ییٚتہِ چھِ أسۍ ماتمی لباس تہِ لاگان یِہوٚے۔ پتہٕ ماتم مناوان اصل پٲٹھۍ، رۄب بچٲیِن، اللہ رب العزت بچٲیِن۔ پتہٕ سینہ کوبی کران، پانس چوب دِوان، گریبان چاک کران۔ مُسلمانو، کاش اَسہِ یاد آسہِ ہا پننِس محبوٗب پیغمبر برحق صلی اللہ علیہ وسلم سُنٛد فرمانِ مُقدس۔ نبی کریم صلی اللہ علیہ وسلم فرمو یِمن اعمالن متعلق، فرموکھ، "أربع في أمتي من أمر الجاهلية لا يتركونهن۔" فرموکھ کہِ میٲنِس اُمتس اندر چھِ جاہلیت چو کامیو اندر ژور کامہِ، کہِ میٲنۍ اُمت نسا گژھِ یِم ژور کامہِ ترٛاونہٕ خٲطرٕ تیار کینٛہہ۔ ژور کامہِ کم کامہِ؟ جاہلیت چہِ کامہِ، اسلام چہِ کامہِ نہٕ۔ گۄڈٕنیُک فرموکھ تتھ منٛز، الفخر في الأحساب۔ گۄڈٕنیُک فرموکھ، حسبس پٮ۪ٹھ آسہِ اکھ انسان فخر کران۔ اکھ مُسلمان، آز وٕچھِو، قومیت کِس بُنیادس پٮ۪ٹھ فخر کران، بہٕ چھُسے اعلیٰ، بہٕ چھُسے کینٛہہ تام، مےٚ چھُ فلٲنۍ اپروچ تہٕ کینٛہہ تام۔ نبی رحمت صلی اللہ علیہ وسلمو فرموو، گۄڈٕنیتھٕے چھِ جاہلیتٕچ کٲم۔ اور دوٚیِم کیٛاہ فرمووُکھ؟ والطعن في الأنساب۔ کم ذٲژ وٲلِس اِنسانَس آسن طعنہٕ دِوان۔ یہِ گوٚو حسب نسبس منٛز، نسب آسہِ کٲنٛسہِ کمزور، اَتھ پٮ۪ٹھ آسنس طعنہٕ دِوان۔ یہِ چھِ جاہلیتٕچ کٲم کران بیان رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمووُکھ، والاستسقاء بالنجوم۔ اور بیٚیہِ آسن کینٛہہ لوٗکھ تارکن ہٕنٛدِ ذٔریعہٕ احوال معلوٗم کران۔ یِم آسن یا تہِ بٲرِش طلب کران تارکن ہٕنٛدِ ذٔریعہٕ۔ ہے، فلٲنۍ تارُک کھوٚت ہۄپٲرۍ، وۄنۍ گژھِ ہُہ۔ فِستٲنۍ تارُک کھوٚت یپٲرۍ، وۄنۍ گژھِ یہِ۔ وۄنۍ پیٚیہِ ہۄپٲرۍ بٲرِش، وۄنۍ پیٚیہِ یپٲرۍ بٲرِش۔ گوٚو یہِ کیٛاہ فرمان رسول اکرم صلی اللہ علیہ وسلم؟ یہِ چھِ جاہلیتٕچ کٲم۔ اور اَمہِ پتہٕ فرمووُکھ یہِ واریاہ اہم کتھ، بیٛاکھ فرمووُکھ، والنیاحہ، نوحہ کرن خاتوٗنن خاص کر، نوحہ کرن واجنہِ خاتوٗن۔ اور اتھ سۭتۍ فرموو، یہِ ہسا چھِ جاہلیتٕچ کٲم، یُس نوحہ کرِ۔ وقال النائحة إذا لم تتب قبل موتها۔ فرموو کہِ یۄس تہِ خاتوٗن نوحہ آسہِ کران، پلو آسہِ ژٹان، کرٛٮ۪کہٕ آسہِ دِوان، سینہ کوبی آسہِ کران، مُصیبت وِزِ کانٛہہ گُزرنس پٮ۪ٹھ، فرمووُکھ، اگر نہٕ أمۍ موتہٕ برونٛٹھ توبہٕ کوٚر، أمۍ سُنٛد حال کیٛاہ آسہِ؟ تقام يوم القيامة وعليها سربال من قطران ودرع من جرب۔ فرمووُکھ، أمۍ سُنٛد حال آسہِ قیامتس اندر تُلہِ أمِس رۄبِ کائنات تتھ حالس اندر کہِ أمِس یِیہِ تارکولٕچ قمیٖض نٲلۍ ترٛاونہٕ۔ سُہ آسہِ نہٕ عام، بلکہِ آسہِ تَتھ خارشٕچ بٮ۪مٲرۍ خطرناک، کشنٕچ بٮ۪مٲرۍ خطرناک۔ مُسلمانو، أمِس آسہِ یِہوٚے عذاب، اَتھ منٛز یی نہٕ تخفیٖف کرنہٕ کینٛہہ۔ گوٚو، یہِ چھَنہٕ دُنیہٕچ بٮ۪مٲرۍ، الرجی گژھِ تہٕ انجیکشن کرٮ۪کھ تہٕ ڈاکٹرس گژھٮ۪کھ تہٕ ٹیبلٹ ژور کھٮ۪کھ تہٕ فرق گژھِ۔ یہِ چھِ قیامتُک، رۄب کٔرِن رحم، ٲخرتُک سزا، یُس زن نوحہ کرن وٲلۍ آسن، خاص کر خاتوٗن۔ گوٚو، یہِ کتہِ چھُ اسلام؟ نبی کریم صلی اللہ علیہ وسلمو فرموو پانے، یِم چھِ جاہلیت چہِ کامہِ، أسۍ کیازِ گژھن یِمن منٛز مُبتلا؟ گوٚو کیٛاہ اَسہِ؟ گوٚو، أسۍ چھِنہٕ پوٗرٕ سمجھان، أسۍ چھِ جذباتن کٲم ہٮ۪وان۔ پرٛٮ۪تھ ساتہٕ چھِنہٕ جذباتن ہٕنٛدۍ کٲم۔ مُسلمانو، نبی رحمت صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمووُکھ، "ليس منا من لطم الخدود وشق الجيوب ودعا بدعوى الجاهلية۔" فرمووُکھ، ہے، سُہ نسا چھُے سٲنِس طریٖقس پٮ۪ٹھ، سُہ چھُے نہٕ سون اُمتی، سُہ چھُے نہٕ سون، اَسہِ منٛز چھُنہٕ سُہ کینٛہہ۔ یُس زن کیٛاہ آسہِ کران، مُصیٖبت وِزِ آسہِ پلو ژٹان، پننِس رویس آسہِ چوب دِوان، پلو آسہِ ژٹان، اور بیٚیہِ آسہِ جاہلیتٕکۍ ناد دِوان، واے ویلا آسہِ کران، وے تہٕ واے آسہِ کران مُصیٖبت وِزِ، موت آسہِ منٛگان مُصیٖبت وِزِ۔ گوٚو، یِم چھِ جاہلیت چہِ کامہِ کران بیان نبی کریم صلی اللہ علیہ وسلم۔ وۄنۍ کیٛازِ گژھن یتھ ماہِ محرمس اندر مسلمان، سُنی مسلمان تہِ یِمن بدعاتن اندر، یِمن حرام کامٮ۪ن اندر مبتلا؟ برٛم چھُ یِوان دِنہٕ قومس اور غلط فہمی چھِ یِوان ترٛاونہٕ واریاہ زیادٕ۔ اصل میں چھُ، أسۍ چھِ وٕچھان کہِ ماہِ محرمس اندر یۄس زن 10 محرم عاشورٕکۍ دۄہ واقعہ کربلا آو پیش، سیدنا حسین رضی اللہ تعالیٰ عنہ سُنٛد، تِم چھِ سٲنۍ سردار۔ تُہۍ وٕچھِو، یہِ واقعہ ییٚلہِ پیش آو، پتہٕ ییٚلہِ اہلِ بیت کینٛہہ ٲسۍ حیات، مثال، تِمن پیوٚو پتہٕ لقبٕے، یُس زن بیمار اوس تمہِ ساتہٕ، سیدنا حسین رضی اللہ تعالیٰ عنہ سُنٛد نیٚچوٗ، بیمارِ کربلا پیوٚو تِمن ناو، بیمارِ کربلا۔ تٔمۍ سٕنٛز شہادت وٕچھِو تُہۍ، یہِ چھُنا اہلِ بیت۔ تُہۍ وٕچھِو اُمہِ سلمہ رضی اللہ تعالیٰ عنہا سٕنٛز شہادت، یہِ چھُنا اہلِ بیت۔ اور تُہۍ وٕچھِو سیدنا عقیل رضی اللہ تعالیٰ سٕنٛز شہادت، یِم چھِ اہلِ بیت۔ اور پتہٕ وٕچھِو صحابہن ہٕنٛز شہادت، امہِ ساتہٕ ٲسۍ صحابہ واریاہ زِندٕ۔ سیدنا ابن عمر رضی اللہ تعالیٰ عنہ سٕنٛز شہادت وٕچھِو۔ تُہۍ وٕچھِو تِم کٕمن بلیم کران اتھ شہادتس متعلق، تِم کٕمن الزام لگاوان، تِم کیٛاہ ونان اسہِ کٔمۍ کٔرۍ قتل تہٕ شہید۔ تِم چھِنہٕ تِمن بلیم کھالان کینٛہہ یِمن زن أزیُک سُنی مسلمان چھِ بلیم کران۔ ساروی کھۄتہٕ بہتریٖن گوٲہی کٕم دِن؟ یِم چشمہٕ دیٖد گواہ آسن تتہِ، آے وِٹنس آسن۔ بیمارِ کربلا اوس آے وِٹنس تتہِ۔ سُہ چھُ کٕمن کھالان ذِمہٕ؟ کوٗفی لوٗکن۔ سُہ چھُنہٕ تِمن ذِمہٕ کھالان کینٛہہ، أسۍ کٔرۍ قتل تِمو، یِمن زن أزیُک مسلمان چھِ دۄہس راتس ممبرن پٮ۪ٹھ آسان لعن طعن کران۔ خاموش گژھِ زبان تھاوٕنۍ ییٚلہِ نہٕ پتہ آسہِ، واللہ العظیم۔ بیٚیہِ چھُ انسان پنُن ایمان ضایع کران۔ اصل میں چھِ حقیٖقی، ییٚلہِ أسۍ تواریٖخ چھِ وٕچھان، یا ییٚلہِ أسۍ حقیٖقت چھِ وٕچھان شہادتٕچ، اہلِ بیت چھِ پانے شہادت دِوان کہِ أسۍ یِمو قتل کٔرۍ، شہیٖد کٔرۍ، اور پتہٕ چھِ اَسے پٮ۪ٹھ تِم ودان، وے تہٕ واے کران۔ تِم چھِ کوٗفی لوٗکھ، تِم چھِنہٕ تِم لوٗکھ کینٛہہ یِمن زن آز الزام چھِ لگاوان۔ اور یہِ چھُس نہٕ بہٕ أچھ کٔرِتھ ونان کینٛہہ۔ جلاء العیون چھِ کِتاب شیعہ لُکن ہٕنٛز، اور اتھ پٮ۪ٹھ چھِ لیکھِتھ تہِ، سُہ آو پتہٕ قتل کرنہٕ، ییٚمۍ زن حسین رضی اللہ تعالیٰ عنہ شہیٖد کوٚر۔ حالانکہ أسۍ چھِنہٕ تتھ سۭتۍ اتفاق کینٛہہ، لیکن بہٕ چھُس ونان تۄہہِ کہِ یِہنٛزن کِتابن اندر تہِ چھُ یہِ لیکھِتھ۔ ملا باقر مجلسی، یہِ اوس بوٚڑ بارٕ عالم شیعن ہُنٛد، یِہوٚے چھُ لیکھان۔ گوٚو، أسۍ چھِ گژھان غلط فہمین ہٕنٛدۍ شِکار۔ أسۍ چھِ پتہٕ ہنٛگ منٛگے الزام ترٲشی کران، پزِ نہٕ یہِ کرُن کینٛہہ۔ أسۍ چھِ زانان سٲری، اہلِ بیتِ اطہار چھِ سانہِ ایٖمانُک حصہٕ۔ اگر نہٕ کٲنٛسہِ تِمن سۭتۍ محبت آسہِ نا، واللہ العظیم اگر ایٖمان چھُس مُکمل، ہرگز نہٕ۔ مگر پریکٹیکلی گژھِ محبت آسُن۔ یہِ تِمو کوٚر، تی گژھِ انسان اپناوُن، مُسلمان گژھِ تی اپناوُن، تمی سۭتۍ کرِ أمِس رستگار تہٕ کامیاب حضرت اللہ جل وعلا۔ مُسلمانو، ماہِ محرمس اندر چھِ، یتھ محرمس اندر، خاص کر یتھ دۄہس پٮ۪ٹھ، 10 ماہِ محرمس اندر، یتھ منٛز چھِ یِوان واریاہ سینہ کوبی کرنہٕ، چوب یِوان پانس دِنہٕ، پلو یِوان ژٹنہٕ، واریاہ واریاہ بدعات یِوان کرنہٕ۔ کیازِ؟ واریاہ غم چھُ اہلِ اسلامس، غم چھُ اسہِ، تتھ چھُنہٕ کانٛہہ شک، لیکن غم مناوُن چھُنہٕ اجازت دِوان اسلام۔ سُہ چھُ بیٚیہِ تعزیت کینٛژن دۄہن، ترٛٮ۪ن دۄہن آسان، تمہِ پتہٕ پزِ نہٕ اسہِ یہِ کرُن۔ یہِ چھُ اسہِ اسلام ہیٚچھناوان، پیغمبر کریم صلی اللہ علیہ وسلم ہیٚچھناوان۔ اسہِ چھُ بعض اوقات واریاہ نۄقصان گژھان، جٲنی نۄقصان، مٲلی نۄقصان، پریشٲنی، واریاہ بٮ۪مار دٲری۔ یِمن چیٖزن پٮ۪ٹھ فرمو قرآن حکیٖمن، تُہۍ کٔرِو صبر۔ أسۍ چھِ پران آیتِ مبارکہ، "وَلَنَبْلُوَنَّكُمْ بِشَيْءٍ مِّنَ الْخَوْفِ وَالْجُوعِ وَنَقْصٍ فِي الْأَمْوَالِ وَالْأَنفُسِ وَالثَّمَرَاتِ وَبَشِّرِ الصَّابِرِينَ۔" رۄب فرمان کہِ ضروٗر، لامِ تاکیٖد، "وَلَنَبْلُوَنَّكُمْ"، ضروٗر آزماوہو تُہۍ، أسۍ کرو تُہۍ امتحان، آزمٲیش۔ کمہِ سۭتۍ؟ کُنہِ ساتہٕ یِیِو کانٛہہ مُصیٖبت، خوف سۭتۍ آزماوہو، بۄچھِ سۭتۍ آزماوہو، یا مالس اندر گژھِ کمی تۄہہِ، نۄقصان ہیٚکہِ گٔژھِتھ، زُو جانس اندر گژھِ کمی، میوہ جاتن اندر گژھِ کمی، مگر بشارت آیہِ دِنہٕ، "وبشر الصابرین"، صبر کرن والٮ۪ن، صبر کرن والٮ۪ن چھِ بشارت۔ مُسلمانو، یُس نہٕ صبر چھُنہ کران، تٔمِس چھِ زٕ بٔڑۍ نۄقصان گژھان۔ یہِ چھُنہٕ وۄنۍ ضروٗری حسین رضی اللہ تعالیٰ عنہ سٕنٛزٕے یوت، یہِ چھُ جنرل، مطلق، کُنہِ تہِ مُصیٖبتس پٮ۪ٹھ۔ صبر یُس نہٕ کرِ، تٔمِس چھِ زٕ بٔڑۍ نۄقصان گژھان۔ اکھ گوٚو یہِ کہِ رۄبن فرمایو أمِس، حُکم دِتیانس، ژٕ کر صبر۔ أمۍ کوٚر نہٕ صبر کینٛہہ، گوٚو یہِ گۄناہ گار۔ گوٚو یہِ گۄناہن اندر مُبتلا۔ کیازِ؟ أمۍ کٔر نافرمٲنی رۄب سٕنٛدِس حُکمس۔ دوٚیِم چیٖز، صبر کرنہٕ سۭتۍ میلے أمِس بشارت، نعمژٕ میلہِ ہنس، أمِس میلہِ اجر و ثواب، یہِ گوٚو تَمہِ نِش تہِ محروٗم۔ گوٚو کوتاہ نۄقصان چھُ وۄنۍ اُلٹہٕ۔ گوٚو أسۍ گٔژھۍ سمجھِنۍ، رۄب چھُ بیان کران، "انما یوفی الصابرون اجرہم بغیر حساب"، کہِ بے شک صبر کرن والٮ۪ن چھُ اللہ رب العزت تیوٗتاہ زیادٕ اجر و ثواب عطا کرن وول کہِ تتھ چھُنہٕ حسابٕے۔ تیوٗتاہ زیادٕ اجر و ثواب دِوان وول چھُ رۄبِ کائنات۔ گوٚو مُسلمانو، أسۍ چھِ زانان سیدنا حسین، سٲنۍ سردار، سانٮ۪ن چشمن ہٕنٛدۍ شہجار، سٲنۍ سردار سیدنا حسین رضی اللہ تعالیٰ عنہ چھُ جلیل القدر صحابی، اہل بیت اطہار رضوان اللہ علیہم اجمعین اندر۔ تِہنٛزِ عظمت خٲطرٕ چھُ یِہوٚے کٲفی کہِ تِم ٲسۍ سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا سٕنٛدۍ ٲسۍ تِم لختی جگر، اور تِم ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ لختی جگر۔ تِم ٲسۍ سیدنا علی بن ابی طالب حیدر کرار رضی اللہ تعالیٰ عنہ سٕنٛدۍ لختی جگر۔ یہِ چھُ کٲفی تِہنٛدِ عظمت خٲطرٕ۔ اور مُسلمانو، ییٚلہِ أسۍ وٕچھان چھِ نا، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ اکثر، وٕچھِو تُہۍ، ییٚتٮ۪ن حسین رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت چھَنہ بیان آمٕژ کرنہٕ، عظمت بیان آمٕژ کرنہٕ، تتٮ۪ن وٕچھِو تُہۍ اکثر سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت تہِ بیان۔ اکثر چھُ یی، خالٕے کُنہِ جایہِ وٕچھِو تُہۍ الگ الگ، لیکن اکثر چھُ یِمن دۄنوٕنی یکجا یِوان۔ گۄڈٕنیتھ چھِ یِوان سیدنا حسن رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت بیان کرنہٕ، تَمہِ پتہٕ چھِ یِوان سیدنا حسین رضی اللہ تعالیٰ عنہ سٕنٛز فضیلت بیان کرنہٕ۔ مُسلمانو، یِم لختی جگر چھِ، اکھ صحابی چھُ بیان کران، فرماوان کہِ ہے، یِم دۄنوَے لختی جگر ٲسۍ اکہِ ساتہٕ نبی کریم صلی اللہ علیہ وسلم ہس کھۄنہِ اندر، کۄچھِ مُبارکہس اندر، سیٖنے مُبارکہس سۭتۍ ٲسۍ۔ اللہ اکبر۔ یِمن اوس سٮ۪ٹھاہ زیادٕ ماے تہٕ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور دۄنوٕنی مُتعلق فرمووُکھ، رۄبس کوٚرُکھ دُعا، فرمووُکھ رۄبس، اے میانہِ اللہ، اے سانہِ اللہ، یِمن دۄنوٕنی سۭتۍ چھُے سٮ۪ٹھاہ زیادٕ محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، ژٕ تہِ کر یِمن لختی جگرن سۭتۍ محبت۔ اللہ اکبر۔ مُسلمانو، عظمت وٕچھِو تُہۍ یِمن بارنٮ۪ن دۄن ہٕنٛز۔ اللہ اکبر۔ اور امہِ پتہٕ مسند احمدس اندر چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان کہِ اکہِ ساتہٕ اوٚن تشریف اشرف نبی رحمت صلی اللہ علیہ وسلم اسہِ نِش۔ حجرے مبارک منٛز درٛاے، اسہِ نِش آیہِ اور یِم لختی جگر زٕ وٕچھِکھ دۄن دوشی مبارکہن پٮ۪ٹھ نبی رحمت صلی اللہ علیہ وسلم۔ اکہِ طرفہٕ حسن رضی اللہ تعالیٰ عنہ، بیٚیہِ طرفہٕ حسین رضی اللہ تعالیٰ عنہ۔ اور گۄڈٕ آو حسن رضی اللہ تعالیٰ عنہ اوس ماے محبت تہٕ بوسہٕ دِوان۔ گۄڈٕ آو حسین رضی اللہ تعالیٰ عنہ اوس ماے محبت تہٕ بوسہٕ دِوان۔ یِمن سٮ۪ٹھاہ زیادٕ پیار تہٕ ماے محبت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ صحابی گوٚو کھڑا، یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ تُہۍ چھِوا یِمن سۭتۍ یوٗتاہ محبت کران؟ تُہۍ چھِوا یِمن سۭتۍ محبت کران؟ نبی کریم صلی اللہ علیہ وسلم کوٚرُکھ بیان، فرمونکھ، "من احبہما فقد احبنی ومن ابغضہما فقد ابغضنی۔" اللہ اکبر۔ فرمونکھ، اے یارٕ، ژٕ کیٛاہ چھُکھ ونان؟ مفہوم بوز، ییٚمۍ زن یِمن دۄن لختی جگرن سۭتۍ محبت کوٚر، تٔمی کوٚر محبت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمۍ زن یِم لختی جگر، یِم کرٛیٚہنہٕ مازٕکۍ حصہٕ زٕ ٹٲٹھۍ تھٲے، تٔمی تھوٚو ٹوٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمۍ زن یِمن دۄن سۭتۍ بغض تھوٚو، تٔمۍ تھوٚو بغض جناب محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ۔ اللہ اکبر۔ مُسلمانو، دۄہا بنیو اکہِ ساتہٕ چھِ مسجد نبویس اندر جلوہ افروز جناب محمد رسول اللہ صلی اللہ علیہ وسلم خطبہ مبارک دِوان منبر مبارکہس پٮ۪ٹھ۔ یِم لختی جگر وٕچھِکھ اورٕ یِوان، یِم لڑکھڑاوان، یِمن دب ہی لگان پکان پکان۔ اور نبی رحمت صلی اللہ علیہ وسلم ہو رُکو خطبہ مبارک اور بۄن ؤتھۍ۔ اللہ اکبر۔ تشریف اشرف اوٚنُکھ بۄن کُن اور یِمنٕے کُن گٔے یِم دۄنوَے لختی جگر تُلِکھ تھوٚد اور پننِس سیٖنے مبارکہس سۭتۍ تھٲیِکھ۔ یِمن کوٚرُکھ پیار تہٕ محبت اور امہِ پتہٕ کھٔتۍ بیٚیہِ منبر مبارکہس پٮ۪ٹھ اور امہِ پتہٕ کوٚرُکھ بیان، فرمووُکھ، رۄبن چھُ پوٚز ووٚنمُت، "انما اموالکم و اولادکم فتنہ"، کہِ بے شک تُہُنٛد مال، تُہٕنٛدۍ اولاد چھِ تُہٕنٛدِ خٲطرٕ امتحان۔ یعنی معنی تہٕ مراد تہٕ مفہوم گوٚو، مےٚ نا روٗد تابٕے، مےٚ نا گوٚو برداشی۔ یِم لۄکٹہِ جگر ٲسۍ اورٕ پکان، یِم ٲسۍ لڑکھڑاوان۔ برداشی گوٚو نہٕ یِہُنٛد یہِ تکلیف واتُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ مسلمانوں، ان کی عظمت کو کون پہنچے؟ اللہ اکبر۔ مگر یاد چھُ سۭتی تھاوُن، اَمیُک مطلب گوٚو نہٕ ہرگز تہِ کہِ أسۍ کرو یِہٕنٛز عظمت بیان اور باقٕے صحابہن پٮ۪ٹھ کرو، اللہ رب العزت بچٲیِن، انگشت نمٲیی۔ نہ، سُہ تہِ کتہِ چھِ تیٚلہِ ایمان مکمل؟ نہ، سُہ چھِ تیٚلہِ کمزوری۔ مسلمانو، اکہِ ساتہٕ فرمو نبی کریم صلی اللہ علیہ وسلم ہا فرمو، "ان الحسن والحسین ہما ریحانتای من الدنیا۔" فرمو کہ بے شک حسن تہٕ حسین، تُہۍ ٲسۍزیو خیال تھاوان، حسن حسین، حسن حسین رضی اللہ عنہما، کہ بے شک حسن تہٕ حسین رضی اللہ تعالیٰ عنہما چھِ مےٚ دُنیاہس اندر زٕ پوش، زٕ گۄلاب۔ اللہ اکبر۔ یُس یِمن تکلیف واتنایہِ، تٔمۍ کٔمِس واتنوو تکلیف؟ تٔمۍ واتنوو تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور حضرت حذیفہ رضی اللہ تعالیٰ عنہ کرن بیان ترمذی کے حوالہٕ، فرمان کہ نبی رحمت صلی اللہ علیہ وسلم ہا فرمو، "ان ھذا ملک لم ینزل الارض قط قبل هذه اللیلہ"، کہ فرمو نبی کریم صلی اللہ علیہ وسلم ہا کہ بے شک یتھ رٲژ اندر یُس ملک گوٚو نٲزِل، یعنی فرشتہٕ گوٚو نٲزِل، ییٚمہِ برونٛٹھ چھُنہٕ یہِ زٔمیٖنَس پٮ۪ٹھ ووٚتھمُت یہِ فرشتہٕ۔ اور أمۍ کیٛاہ کوٚر؟ استأذن ربہ ان یسلم علی و یبشرنی۔ أمۍ ہیوٚت رۄبَس اجازت، اے میانہِ رۄبہٕ، مےٚ دِ اجازت، بہٕ گژھٕ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کرٕ تِمن سلام اور بیٚیہِ اَنہِ خوشخبری جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کۄس خوشخبری أنہِ؟ فرموو پانے، بأن فاطمة سيدة نساء أهل الجنة، کہ فاطمہ رضی اللہ تعالیٰ عنہا چھِ تمام جنتی خواتینن ہٕنٛز سردار۔ یعنی بشارت أمۍ فرشتن۔ اور امہِ پتہٕ، وأن الحسن والحسين سيدا شباب أهل الجنة۔ اللہ اکبر۔ فرمو، حسن تہٕ حسین رضی اللہ تعالیٰ عنہما چھِ تمام جنتی نوجوانن ہٕنٛدۍ سردار۔ گوٚو مسلمانو، اسہِ پزِ یِمن دۄن لختِ جگرن سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کرُن اور باقٕے تمام اہلِ بیتن سۭتۍ سٮ۪ٹھاہ زیادٕ محبت کرُن۔ مگر مسلمانو، یُتھ نہٕ صحابہ کرام رضوان اللہ علیہم اجمعین کٔرِہُکھ باقٕے رۄب بچٲیِن اگنور، نہ، تِمن متعلق فرموو رۄبِ کائناتن سارنٕے متعلق عمومی طور، وکلا وعد اللہ الحسنی، تِمن سارنٕے سۭتۍ چھِ رۄبِ کائناتن جنتُک فٲصلہٕ کوٚرمُت، وعدٕ کوٚرمُت۔ اور رۄب چھِ فرمان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا وَإِنْ تَوَلَّوْا فَإِنَّمَا هُمْ فِي شِقَاقٍ فَسَيَكْفِيكَهُمُ اللَّهُ۔ کہ اگر تۄہہِ تہِ چھُو نا ایمان اَنُن، ایمان، تیٚلہِ أنۍزیو ایمان یِمنٕے ہٕنٛدۍ پٲٹھۍ، یِمن صحابہ کرام رضوان اللہ علیہم اجمعینن ہٕنٛدۍ پٲٹھۍ۔ گوٚو آیڈیل تہٕ نموٗنہٕ آیہِ، کہوٹ آیہِ بناونہٕ، معیار آیہِ بناونہٕ سانہِ ایمان خٲطرٕ کم؟ صحابہ کرام رضوان اللہ علیہم اجمعین۔ اور یِمنٕے صحابہ کرام رضوان اللہ علیہم اجمعینن اندر چھِ یِم سٲنۍ لختِ جگر، یِم سٲنۍ پوش زٕ، سیدنا حسین رضی اللہ تعالیٰ عنہ تہٕ سیدنا حسن رضی اللہ تعالیٰ عنہ۔ مسلمانو، نبی کریم صلی اللہ علیہ وسلم ہا کوٚر بیان، فرمو کہ ییٚلہِ زن 10 ماہِ محرم ییٖوٕ، عاشورُک دۄہ، امہِ دۄہ ٲسۍزیو روزدٲری ہُنٛد اہتمام تھاوان۔ یُس زن امہِ دۄہ روزدار روزِ، تٔمۍ سٕنٛدۍ تمام پٔتِم گۄناہ، اکہِ ؤری گۄناہ کرِ معاف حضرت اللہ جل وعلا۔ مگر بدقسمتی چھِ، أسۍ چھِنہٕ روزدٲری ہُنٛد اہتمام تھاوان کینٛہہ، مگر باقٕے بدعات تہٕ خرافات کرو۔ اللہ رب العزت بچٲیِن تِہنٛدِس ناوس پٮ۪ٹھ، یِم زن ہمیشہ زندگی اندر یِمن بدعاتن خلاف۔ رۄبِ کائنات یہِ کینٛژھا صحیح مۄنگ تتھ پٮ۪ٹھ دِیِو عمل کرنُک۔